تمہارے بنا ہمیں نہیں ہے جینا۔ آج ہم بات کریں گے جس کا نام ہے ریشی سکینہ۔ تہٕ دوستو، یتھ ویڈیوس منٛز وٕچھو أسۍ ریشی سکینہ ہٕنٛدۍ آواز، تٔمِس متعلق کرو أسۍ یتھ منٛز کتھ۔ پٔکِو سا کرون أزیُک ویڈیو سٹارٹ۔ بڑٕ اصل آواز چھے ژےٚ، بڑٕ اصل۔ تَلہ اکھ سیکنڈ کٔرِو لوٚت، یِم کیٛاہ یہِ انگریز بیولا یتھ رلہٕ ترٛوومُت؟ ہے بایا، کٲشِر ٲسۍ نا کُنہِ، یہِ انگریز کتھ ترٛایوتھ یتھ رلہٕ؟ مِکسِنگ تہِ گٔے پوٚزُے، ژےٚ چھےٚ سیوٚدُے ترٛٹھ ژھٕنمٕژ یتھ ویڈیوس۔ ہے خۄداے میانہِ۔ نسا ماجہِ ہٕنٛز دٔرٕے چھے، ژےٚ چوٚتھے پٔزی زہر۔ تُہۍ ہے چانٲیِو لٔڑکن زہر، پانہٕ چیٚیِو نہٕ کینٛہہ۔ اَسہِ چھُ پَیی، اَسہِ چھُ ترٛوومُت یہِ سورُے زہر تہِ چاونٲونٮ۪س۔ اے وَنان۔ کر لگے ژۄچہِ، کر لگس ژۄچہِ؟ ژٕ چھکھے لگے ویڈیو بناونہِ آمٕژ کِنہٕ کانٛدرِ کٲم کرنہِ آمٕژ؟ تھوٚر لگس لواس، لگہٕ ہاے ؤدِتھ یِمن اتھن، زن چھکھ لواس تھُران۔ اکھ سیکنڈ، اکھ سیکنڈ، تَلہٕ سا خۄدا را ؤنۍ تو مےٚ، یہِ چھا مٔمی باسان؟ تہٕ یے چھُ باسان چانہِ کھۄتہٕ لۄکٕٹ، یے چھُ باسان 16 ؤرِش، ژٕ چھکھ باسان 25 ؤرِش، یہِ باسان 16 ؤرِش۔ یہِ کَتہِ گٔے مٔمی؟ اَسہِ چھکھے بیکل زانناوان؟ ڈیڈی تہِ نَے مانان، مٔمی تہِ نَے مانان۔ گۄڈٕ وٕچھ تہٕ یہِ مول، یہِ چھُیا مول باسان؟ یہِ گُروٗر رَنٛدٕ وَچھ چھُ سیوٚد، یہِ زَن سِنٛگَر چھُ۔ اَسہِ چھکھ اَپُز دَپان، ڈیڈی تہِ نَے مانان، مٔمی تہِ نَے مانان۔ بیکل زانان۔ تَلہ بیٚیَن ترٛاو ژٕ نظر یِمَن بِہارٮ۪ن کُن، اَڑا بِہٲرۍ کیٛازِ چھِ نَژان؟ یِمو چھِ پارکہِ منٛز بیٖٹھمٕتۍ خبر کَتہِ، یِمو چھُ پھَکھ تُلمُت۔ تو دوستو، یہِ گٔے آٹو ٹیوٗنٕڈ آواز، یتھ منٛز زن یتھ ریکارڈس آٹو ٹیوٗن سۭتۍ سرٛان چھُ کوٚرمُت۔ مٲنۍتو تُہۍ، یہِ چھُکھ تیوٗت ایڈِٹ کوٚرمُت، أمۍ چھُ اتھ سرٛان کوٚرمُت آٹو ٹیوٗن سۭتۍ۔ وۄنۍ ہاوہو تۄہہِ بہٕ اصلی آواز أمِس لڑکی ہٕنٛز۔ وٕچھِو سا اصلی آواز۔ ہاے ہاے وِسے یارنٕے تڑپٲونَس، ہاے ہاے وِسے یارنٕے۔ ہتو میانہِ خۄدا صٲبا، یہِ چھا آواز؟ أمِس چھِ ۂٹۍ سٕے تھوٚپ۔ اَمہِ کھۄتہٕ اَصٕل ہے چھُ سون کھَر ٹانٛگہٕ دِوان۔ نبی أمۍ آباد چھُ ترٛٹھ ژھٕنمٕژ سیوٚدُے، یوٗتاہ آٹو ٹیوٗن چھےٚ لاگان۔ اَمہِ کھۄتہٕ لٲگۍ زِ ہا میٚژِ تیٖل، تَمہِ سۭتۍ گژھِ أمِس ہوٚٹ تہِ صاف تہٕ لۄٹھ تہِ۔ کیٛاہ گوم، کیٛاہ گوم؟ وۄنۍ اوس آوازِ ہُنٛد سہلٕے۔ تَلہٕ بایا، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، ژےٚ کیٛازِ یہِ ترٛےٚ کالر وول پھٮ۪رن لوگمُت؟ ژٕ چھُکھ نا کٲشُر؟ ژٕ چھُکھ روٗسہٕ پٮ۪ٹھ آمُت؟ ترٛےٚ کالر چھِتھ لٲگمٕتۍ۔ دوستو، اگر تُہۍ فیوٗچرس منٛز یژھان چھِو یِتھی یِتھی ویڈیو وٕچھِنۍ، تیٚلہِ کٔرِو یہِ ویڈیو سون شیئر، تاکہِ یہِ واتہِ سارنٕے لُکن تام۔ یہِ کٔرِہُن تیوٗت شیئر، تیوٗت شیئر، اتھ گژھِ پرٛٮ۪تھ کانٛہہ وٕچھُن۔ اچھا، دِیِو اجازت، السلام علیکم۔